رُت دُرِ بیان زیور زبان لبان۔ رُت دُرِ دہان سۄکھنٲے۔ مرثی یۄس مےٚ تُج، مولا تھٲیِن، بادشاہ تھٲیِن یہِ ذِکِر سٲنۍ پننہِ بارگاہہِ منٛز قبوٗل۔ ییٚتٮ۪ن چھُ ذٲکرن اِنسانس اَسہِ یہِ چیٖز کوٗشِش کٔرمٕژ تاکہِ اِنسان سمجھِ۔ یُتھ ظٲہری الفاظس منٛز بہٕ ونہٕ ہتھیار۔ یِتھ پٲٹھۍ أکِس آرمی پُلسہٕ وٲلِس گورمنٹن عطا چھُ کوٚرمُت یہِ بندوٗق۔ اتھ بندوٗقس چھِ أمِس زٕ کامہِ، اکھ چھُ یہِ لُکن تہِ رٲچھ کران، بیٚیہِ چھُ یہِ پانس تہِ رٲچھ۔ تٔتھۍ عنوانس منٛز چھُ یژھان یہِ ذٲکِر ونُن أمِس انسانس یُس یہِ کلام دیُتمُت چھُ پروردگارن، یۄس یہِ کتھ کرنٕچ صلٲحیت چھےٚ أمِس دِژمٕژ۔ یُس یہِ الفاظ أمۍ سٕنٛدِ زیوِ نیران چھُ، یہِ چھُ تیوٗتاہ طاقتور، تیوٗتاہ طاقتور، یتھ نہٕ دُنیاہس منٛز مُقابل چھُ بیٚیہِ۔ اچھا، ہر چیٖز چھُ پروردگارن منحصر تھوٚومُت انسان سُنٛد أتھۍ کتھِ پٮ۪ٹھ۔ حضرت امیر المومنین ونان، دپان، یُتھُے انسان کلام کران چھُ، کتھ کران چھُ، صاحبِ شعوٗرس چھُ أمۍ سُنٛد وزن یِوان لبنہٕ۔ انسان چھُنہٕ تولنہٕ یِوان، کتھِ سۭتۍ چھُ وزن یِوان لبنہٕ صاحبِ شعوٗرس نِش۔ یس شعوٗر آسہِ، یس پتہ آسہِ، یُتھُے مےٚ کتھ کٔر، تٔمِس چھُ تران فکرِ، یہِ کوتاہ وزنہٕ۔ امیر المومنین۔ اچھا، وۄنۍ وَنو بہٕ تۄہہِ مۄختصر نچوڑس منٛز۔ سٲنۍ دُنیہٕچ تہٕ ٲخرتٕچ کامیٲبی چھِ أتھۍ لفظس پٮ۪ٹھ، زیوِ ہٕنٛدِس۔ ییٚلہِ ییٚمہِ دُنیا ٲخرت 80، 90، 100، 150 ؤری کٔرِتھ زندگی نیرِ، ٲخرس چھُ وٕچھنہٕ یِوان أمِس پھوٗرا لا الہ الا اللہ۔ تَتہِ چھَنہٕ زنٛگن ہٕنٛز، اَتھن ہٕنٛز، أچھن ہٕنٛز، کُنے چیٖزٕچ چھَنہٕ تَتٮ۪ن عکٲسی گژھان کِہیٖنۍ۔ ییٚمۍ پوٚر مرنہٕ وِزِ پانے لا الہ الا اللہ۔ وۄنۍ اگر نہٕ پانہٕ پرِ، بیٛاکھ پرنایس تہٕ یہِ پرِ۔ اگر أمۍ پوٚر، سمجھ چھُ یِوان، یہِ چھُ ییٚمہِ دُنیاہُک کامیاب۔ یہِ گوٚو یہِ دُنیا۔ پتہٕ ییٚلہِ وۄنۍ ہُمہِ دُنیاہُک ابتدا گژھِ، قبرِ منٛز ییٚلہِ تَمہِ عالمُک ابتدا گژھان، تَتہِ کَتھ پٮ۪ٹھ چھُ؟ نٮ۪ماز وٕچھنَیا؟ ذات وٕچھنَیا؟ نہ۔ تَتہِ یی یِہوٚے سوال کرنہٕ، ژےٚ یُس لفظس پٮ۪ٹھ یی ژٕ تولنہٕ، دَپنَے، وَن سا چون خۄدا، اگر ژےٚ زیٚوِ درٛاے اللہ، اگر نہٕ وۄنۍ درٛاس۔ یہِ یہِ ذٲکِر وَنان، دَپان، یوٗتاہ چھُ اَتھ لفظس قۭمَتھ أمِس اِنسان سٕنٛدِس، أمۍ سٕنٛدِس زیٚوِ درٛاو نکیٖرن نِش اللہ، نکیٖر چھُ أمِس کامیاب اِنسان۔ یہِ یہِ ذٲکِر۔ وٕچھ، مطلب، یِم ؤنۍ مےٚ تِم ضروٗریتٕکۍ وقت، ییٚتٮ۪ن اِنسانَس زیادٕ ضروٗری چھُ، ییٚتٮ۪ن اِنسان مجبوٗر چھُ، یہِ کہِ ٲخرس گژھٮ۪س کلمہ لا الہ پھورُن، قبرِ منٛز گژھٮ۪س یِمن پانٛژن کتھن جواب نیرُن۔ یہِ چھُ اِنٹرویو۔ صبر، صبر، صبر۔ یُس ییٚتٮ۪ن بیٚہہِ، اَتہِ نیرِ جاے، جاے نیرِ۔ تُہۍ بِہِو۔ ہدیہ کرو مولا امیر المومنین علیہ السلام اکھ صلوات۔ یِموٕے مۄختو سۭتۍ، ذٲکِر وَنان، یِموٕے جوہرو سۭتۍ بوٚرُن أمِس اِنسان سُنٛد یہِ دہان۔ تَوَے چھُ اَسہِ آمُت وَننہٕ تاکیٖد، پرٛٮ۪تھ شامَن شۄنٛگَن وِزِ گژھِ پَرُن کلمہٕ، پرٛٮ۪تھ نٮ۪مازِ پَتہٕ گژھِ کلمہٕ پَرُن، زیادٕ گژھِ کلمُک وِرُد، یا مطلب کینٛہہ اسم چھِ آمٕتۍ دِنہٕ، ناو چھِ آمٕتۍ دِنہٕ، یِمن منٛز نامِ سید شہداء، نامِ امیر، یِم گژھن اِنسانس فوراً زیٚوِ پٮ۪ٹھ آسٕنۍ نیٖرِتھ۔ دَپان پگاہ، یہِ چھُ روایت جناب علامہ مجلسی لیکھان، دَپان پگاہ آسہِ اکھ اِنسان یُس جہنمس کُن یَس مقدر آو لیکھنہٕ، ملکن دوٚپُکھ، "نِیُن سا یہِ جہنمس۔" جہنمس ییٚلہِ أمِس نزدیٖک واتناوُن، دَپنَس، "وَس سا۔" أمِس آسہِ دُنیاہَس منٛز عادت اَکہِ لفظُک، کَمیُک؟ یہِ آسہِ ہر کامہِ کران بسم اللہ الرحمن۔ یُتھُے أمِس دَپان، "ترٛاو سا"، یُتھُے ترٛایہِ، کَرِ بسم اللہ الرحمن۔ دَپان، اَمہِ لفظہٕ کہِ برکت روزِ یہِ معلق، یہِ وَسہِ نہٕ جہنمس نارس منٛز، معلق روزِ۔ ندا یہِ ملکن، یہِ کھٲلِوُن بیٚیہِ۔ یوٗت چھُ اَتھ لفظس، یہِ گوٚو تِمن مقامن۔ پتہٕ ییٚلہِ ژٕ وۄنۍ دُنیاہس منٛز وٕنکیٚس یتھ زندگی منٛز خۄدا صٲبٕنۍ درٕے، امام حسینٕنۍ چھم درٕے، سٲرٕے زندگی ہُنٛد درمدار چھُ أتھۍ لفظس۔ کتہِ؟ زیٚوِ پٮ۪ٹھ۔ یۄس عام انسان، بے خبر انسان ضایع چھُ ژھٕنان۔ ضایع۔ توے یہِ ذٲکِر ونان، سوٗزِو تُہۍ بیٚیہِ علی اکبر علیہ الصلوۃ والسلامس بُلند اکھ صلوات۔ چھُ بے سۄکھن سۄکھن جانہِ، جانہِ جان۔ یُتھ جسم بے جان، بے کلام، زبان بے۔ کوٚرُتھ ایجاد جہان سروٗ۔ اَکے کتھِ۔ زہر چھُ موتہٕ برو، زہر موت اتھ چھِ گواہ۔ ییٚتٮ۪ن وَنان یُس اللہ تعالیٰ گۄڈٕ دیُت لفظ کائنات بناونہٕ خٲطرٕ، فقط ووٚن تٔمِس دۄن الفاظن ہُنٛد، دۄن حرفن ہُنٛد، کیٖر تہٕ نوٗن۔ کُن ووٚنُن یوٗتاہ بوٚڑ عالم، یہِ کٔمۍ ووٚن؟ ربُن۔ یہِ صفت دِژٕن أمِس اِنسانَس۔ اگر ہا ژےٚ یہِ پنٕنۍ زبان رٲچھ راوٹھ ہیٚککھ اتھ کٔرِتھ، اتھ زبانہِ تطہیٖر پٲکی ہیٚککھ تھٲوِتھ، ژٕ تہِ ہیٚککھ ؤنِتھ کُن، یہِ ژٕ ونکھ تہِ بنہِ۔ یہِ ژٕ ونکھ، یہِ چھا مُمکِن؟ یہِ تُہۍ ؤنِو، یہِ بہٕ ونہٕ تی بنہِ۔ بہٕ دپہٕ، أسۍ گٔژھۍ آزاد گژھٕنۍ، اَسہِ گٔژھ آزٲدی گژھٕنۍ۔ مےٚ ووٚن، یہِ گژھِ آزٲدی، گژھیا؟ کیازِ گژھِ؟ تیٚلہِ چھا یہِ مُصنف غلط وَنان؟ فرق کَتٮ۪ن چھِ؟ فرق چھِ سٲنِس دہانس۔ سون دہان چھُنہٕ تیُتھ پاک۔ یِہوٚے کَتھ جناب امیر المومنینن ہٲو کائناتس، پننٮ۪ن شیعن ہٲوٕن یِہوٚے کَتھ۔ دوٚپُن، اگر تُہۍ یہِ معیار دُنیاہس منٛز حٲصِل ہیٚکِو کٔرِتھ، تُہۍ ہیٚکِوُن مۄردٕ کٔرِتھ زِندٕ، زِندٕ ہیٚکِوُن مۄردٕ۔ ییٚلہِ برونٛٹھ کُن جنازٕ اوٚن، تَتھ منٛز اوس جوان مۄردٕ زِندٕ، تَتھ منٛز اوس نہٕ سُہ موٚمُت۔ نعوذ باللہ، حضرت علی مرتضیٰ اوس توہین کرُن۔ یعنی حضرت علی مرتضیٰ سُنٛد یہِ کہِ بہٕ چھُس ہر شے زانان، ہر چیٖز زانان، دعویٰ اوس پھُٹراوُن۔ زِندَے بوٚرُکھ جوان کَتھ؟ یہِ اوس أکِس بُجہِ ہُنٛد لٔڑکہٕ، أکِس مستوٗرِ ہُنٛد لٔڑکہٕ۔ أمِس اوس خاندار گُزریومُت، أمِس دِتِکھ پونٛسہٕ۔ حضرت امیر المومنینس ییٚلہِ جنازٕ تھوٚوُن برونٛہہ کَنہِ، دوٚپنکھ، "أمِس کُس چھُ وٲرِث؟" دوٚپہس، "أمِس حظ چھِ موج۔" دوٚپنکھ، "سۄ کٔرِن حٲضِر۔" تٔمۍ ٲسۍ پونٛسہٕ رٔٹمٕتۍ۔ دوٚپنس، "بہٕ کرا أمِس جنازٕ؟" دوٚپُن، "اہن حظ، کرُس۔" حضرتن تھٲو أچھ بۄن کُن۔ بیٚیہِ ووٚنُس، ییٚلہِ ترٛیٚیِمہِ لٹہِ، ہُتھ منٛز کیٛاہ چھُ نفر؟ جناب امیر المومنینن دوٚپ، بہٕ کرٕ مۄردس جنازٕ قۄربتن، ہُم چھِ پیاران نیرِ کُن۔ حضرت علیَن ما ووٚن تٔمِس، "ژٕ مہٕ مر"؟ ووٚننس ہا؟ دوٚپُن، "بہٕ کرٕ مۄردس جنازٕ قۄربتن۔" ہا ییٚلہِ نہٕ درٛاوٕے، ہُم چھِ پیاران۔ دَکھنہٕ مُژرووُکھ، اَتہِ وٕچھُکھ أمِس شاندٕ کھۄر کفنن گنٛڈ، چھےٚ موج دِوان۔ چانہِ، حالانکہ سونٛچنہٕ سۭتۍ، لفظ وننہٕ برونٛٹھٕے، مطلب، یہِ تہِ چھُ بیٛاکھ اکھ مقام اکھ، اگر انسان دِلسٕے منٛز یوت سونٛچہِ۔ یہِ مقام تہِ ہوو جناب محمد مصطفیٰ۔ کر ہووُن؟ ییٚلہِ قبلہٕ پھیوٗرُکھ۔ گۄڈٕ ٲسۍ قبلس اقصیٰ، بیت الاقصیٰ۔ اللہ تعالیٰ کٔرنو سارنٕے مدیٖنٕچ زیارت۔ مدیٖنس منٛز چھِ سۄ مسجد موجوٗد، یتھ زٕ قبلتین ونان چھِ، دۄن قبلن ہٕنٛز مسجد۔ حضرتن ووٚن نہٕ، "پروردگارا، قبلہٕ کر چینج"، نہ، دِلس منٛز گوٚو تٔمِس ارادٕ، خیال آو جناب محمد مصطفیٰ۔ پروردگارن سوٗز جبریٖل، دوٚپُس، "یا رسول اللہ، مےٚ آو لبنہٕ، ژےٚ چھی ارادٕ دِلس منٛز، چھُکھ سونٛچان قبلہٕ گوٚژھ، کر وۄنۍ وُنی تبدیٖل، کر کعبہٕ أزکہِ پٮ۪ٹھٕ قبلہٕ۔" یہِ چھُ دوٚیِم مقام انسان سُنٛد، یعنی خیالس پٮ۪ٹھ ہیٚکہِ زندگی چلٲوِتھ، زندگی ہٕنٛدۍ امور چلٲوِتھ۔ یہِ گوٚو، یہِ کس ووٚن مےٚ؟ جناب امیرن۔ تُہۍ دٔپِو، أسۍ کتہِ واتو حضرت علی مرتضیٰ؟ ووٚن دوٚپمَے، یہِ زُو، یِہوٚے سبق دیُت تٔمۍ اَسہِ۔ یِہوٚے سبق۔ یِہوٚے کتھ ہیٚچھنٲے علی مرتضیٰ۔ نتہٕ ووٚن وُنی أمۍ ذٲکرن، خۄدا سوٗزنس، خۄدا کٔرنس دیٖن و دُنیا آباد۔ خۄدا کٔرنس یہِ مرثی قبوٗل۔ أمۍ ووٚن، میثمس ووٚن جناب امیر المومنینن، اتھ نوٗرس کر 1,00,000 حصہٕ، پتہٕ کر أکِس حصس بیٚیہِ 1,00,000۔ تمہِ لچھُک حصہٕ اکھ ذرٕ ٲس۔ اوٚت کوٚت واتہِ، حضرت علی مرتضیٰ ہَس نِش کوٚت واتہِ۔ البتہ یِم کامہِ جناب امیرن کرِ، تِم ہٮ۪کَکھ ژٕ کٔرِتھ۔ آرام سان ہٮ۪کَکھ۔ ژےٚ چھےٚ نہٕ اَتھ منٛز کٕہٕنۍ دِقت۔ وۄنۍ وَنو بہٕ تۄہہِ پننہِ نظرِ موٗجوٗب۔ سٲنِس گامَس منٛز اوس سید اکھ، اللہ تعالیٰ کٔرِنَس مغفرت، گُزریو۔ تیز پٲنۍ اوس۔ یِہوٚے اوس جِجیٖر اوس شیران، أمۍ ٲس نٔو جِجیٖر أنمٕژ نٔلچہِ۔ أمۍ بوٚر کۄلہِ پٮ۪ٹھ تَتھ آب پننہِ حساب۔ یورٕ اوس پَکان ہمسایہِ، دوٚپنَس، "حسن میٖرا"، تٔمِس اوس غلام حسین ناو، دوٚپنَس، "غلام حسین، حسن میٖرا"، دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "یہِ چھا سیوٚدمُت ٹھیٖک گٔیا؟" دوٚپنَس، "نہ حظ، یہِ چھے ۂجی۔" تٔمۍ کوٚر مکھول۔ کیٛاہ کوٚرُن؟ دوٚپنَس، "خۄدا کٔرنَے پھوٚل۔" 9 ؤرِین ووٚتھ نہٕ سُہ بِستر پٮ۪ٹھ پَتہٕ۔ یہِ چھِ زبان۔ ووٚنمَے، یہِ زٕ کَتھ عالمَس منٛز گٔے أسۍ۔ بیٛاکھ اَکھ واقعہ وَنہٕ بہٕ، أتی علاقَس منٛز گُزریومُت، ناو کَرنہٕ ضروٗری۔ تِلہٕ گۄگُل پھل ٲسۍ خلق نہ چھۄمبان۔ تِمن دۄہن ٲسۍ یِم سید بُزرگ گژھان تِلہٕ گۄگُل مانٛگنہِ تہِ پھلن منٛز مانٛگنہِ۔ سید اکھ آو، یہِ چھُ مٲلِک، بہرحال تٔمۍ سٕنٛز نیت یہِ زانہِ سُے۔ أمۍ دوٚپ، "وَلہٕ بہٕ کَرٕ پیٖرَس۔" أمِس چھِ دِنے 5، 10۔ دوٚپنَس، "پیٖرا، ژےٚ چھے 5، 10 نِنۍ تِلہٕ گۄگلٕچ، بہٕ دِمَے ژےٚ اَکھ بُہٕرۍ۔" دوٚپنَس، "ژٕ کیٛازِ دِکھ مےٚ اَکھ بُہٕرۍ؟" دوٚپنَس، "تاپھ چھُ، نوٚن نب چھُ۔" دوٚپنَس، "روٗد گژھی وَسُن وُنی، اگر ژٕ سید چھُکھ، اولادِ رسول چھُکھ، ژٕ گژھکھ وُنی روٗد۔" دوٚپنَس، "ہتا مےٚ دِتا مۄٹھ تہٕ بہٕ گژھٕ، ژےٚ کَتھ کیُتھ ہورُے؟" دوٚپنَس، "نہ سا، تیٚلہِ دِمَے نہٕ ہُم پانٛژھ مۄچھِ تہِ۔" سیدن کوٚر نظرا پننِس پانس، سیدن کوٚر سونٛچ، دوٚپنَس، "ہسا ووٚنمَے زُو، تیٚلہِ وَٹھ یہِ۔" کیٛاہ؟ یہِ ڈٔنٛگلہٕ؟ ہُمِس کیٛاہ باسان؟ سیدن کوٚر وضوٗ، اللہ اکبر کوٚرُن، دوٚیِم نٮ۪مازِ زٕ رکٲژ کرن مُشخص۔ یُتھُے دوٚیمہِ رکٲژ ہُنٛد قنوٗت ووت، تاریٖخ چھُ، مطلب، یہِ چھُ چشم دیٖدٕ۔ ہیٚرِ لوگُن روٗد، أمِس دِژٕن نہٕ وانہٕ وارٕ وَٹنہٕ۔ دوٚپنَس، "وۄنۍ گٔیے میٲنۍ بُہٕرۍ تہِ ژیٚے۔" یِم چھِ قۄربتٕکۍ اِنسان۔ یہِ قۄربت چھےٚ سٲنِس شیعیتس منٛز مُمکِن، ییٚمہِ خٲطرٕ آے عجیٖب چھُ یہِ اہلِ تشیع۔ اہلِ تشیعس چھُ آمُت وازوان دِنہٕ، وازوان۔ أسۍ چھِنہ کھٮ۪وان کہِ آے یور کھیوٚو ستہِ سِنہِ بتہٕ۔ یِہوٚے ستہِ سِنہِ بتہٕ چھُ دیُتمُت اَسہِ 14 معصومو۔ حضرت امام زین العابدینس ونہٕ ہا پنٕنۍ کتھ، دپان، مہ کر فضوٗل کتھ۔ چھُنہ ووٚنمُت، خاموشی چھے بہتر از کلامِ۔ کیٛازِ؟ تٔمِس چھِ پتہ أمِس کوٗتاہ نۄقصان گژھان، یہِ نہ ہیٚکہِ نہٕ دُنیاہَس منٛز پننٮ۪ن مُشکِلن حل کٔرِتھ۔ توے چھُ آز کلُک اِنسان پریشان تہٕ حال، أکسٕے أکسٕے وَنان، ہے دعایہِ خٲر کرتن، ہے دعایہِ خٲر کرتن۔ اَتھ چھَنہٕ دٔلیٖلٕے شیعت نِش۔ شیعن ہُنٛد لۄکُٹ سے لۄکُٹ بچہِ تہِ ہیٚکہِ بڑِ سے بٔڑۍ مُشکِل آسان۔ وۄنۍ ووٚنمو زُو، یہِ کیٛازِ ووٚنمو؟ أسۍ چھِ وازوان ستہِ سِنہِ کھٮ۪نہٕ وٲلۍ دیٖن۔ یِتھ پٲٹھۍ چھِ اَسہِ کَتھ واتنٲومٕژ۔ ییٚلہِ تُہۍ باقٕے مُسلمان فرقہٕ وٕچھوکھ نا، تِمن چھِ 60-60 ؤری لگان جنگلن پھیران، شیٖنس منٛز زندگی گُزاران، پنُن عیال ترٲوِتھ ژھٕنِتھ تہِ چھِنہٕ ہٮ۪کان تِم یہِ قۄربت حٲصِل کٔرِتھ۔ مطلب، اَسہِ چھُ یہِ صوٗفِزم، درویشِزم چھُ یِمن سُنی برادری منٛز۔ پتہٕ چھُ سُہ شیٖٹہٕ وٲلۍ سُہ درویش وَنان تٔمِس، مطلب، یِمن چھِ مُریٖد، یِم چھِ عقیٖدٕ وٲلۍ، یِم چھِ گژھان أمِس درویشس، نہ چھُ تٔمِس پتہ آسان دٔچھُن، نہ چھُ تٔمِس پتہ آسان، سُہ چھُ بدلسٕے عالمس منٛز آسان۔ یہِ مستوٗرات اِنسان چھُ دَپان، ہے، مےٚ نہ حظ بچہِ کینٛہہ، دَپان چھُس، نیر۔ یا چھُس چھکان، مگر عقیٖدت۔ یہِ کُہُنٛد وراثت؟ یہِ کُہُنٛد میٖراث؟ یہِ سانہِ دیٖنُک، سون میٖراث۔ سوٗزِو تُہۍ مولاس حضرت سید الشہداہس بُلند تر اکھ صلوات۔ اللهم صل على محمد۔ بہٕ یہِ ذٲکِر وَنان، ژےٚ کوٚرُتھ واحدہ، ژےٚ کوٚرُتھ واحدہ۔ بیان سند چھُ۔ الگ الگ زبٲنۍ کرِ۔ یا رسول اللہ، حضرت خدا چھُ سلام دعا دپان، أمِس شخصس مُتعلق مٔنٛگزیو نہٕ۔ کیٛازِ؟ أمِس چھُنہٕ لوحِ محفوٗظس پروردگارن اولاد لیوٚکھمُت۔ وۄنۍ کیٛاہ کرِ پیغمبر؟ حُکمِ ما ہیٚکہِ حرکتٕے کٔرِتھ۔ حضرت عالمُک رحمت لل۔ بہٕ کوتاہ بدقسمت چھُس، بہٕ نیرٕ ییٚمہِ سٕنٛدِ دروازٕ تہِ، یعنی میٲنسٕے تقدیٖرس چھُ أمِس پھُٹ دِل۔ کیٛاہ پھُٹُس؟ کیٛاہ پھُٹُس؟ بس، بدلے وۄنۍ نبی۔ دِل پھُٹُس۔ یہِ ووٚتھ تہٕ درٛاو۔ حضرتن ووٚن نہٕ أمِس، کیٛاہ ووٚنمُت تہِ آسنس۔ یہِ ووٚتھ رسے تہٕ درٛاو، دِلہٕ پھُٹ اِنسان۔ یُتھُے دروازٕ مسجد ہٕنٛدِ نٮ۪بر درٛاو سٲیِل، اورٕ چھُ لۄکُٹ میون مولا سیدِ بٔڈۍ بابس نِش۔ شاید ما مظلوٗمیتُک عالم۔ نظر کٔرٕن، دوٚپنس، "ژٕ کیٛازِ درٛاکھ اَمہِ دربارٕ منٛزٕ پھُٹہِ؟" ووٚننس نہٕ کِہیٖنۍ، رُکو سیدِ شوٗرن، دوٚپنس، "رُک۔" دوٚپنس، "مسلہٕ کیٛاہ چھُ؟" دوٚپنس، "ہے، بہٕ آیس دربارِ رسالتس منٛز رحمت۔" دوٚپُس، "پروردگارا، أسۍ تہِ چھِ، مطلب، ماجہِ ہٕنٛدِ کۄچھِ پٮ۪ٹھ قبرِ ہٕنٛدِ لحد چھِ۔ أسۍ تہِ نۄمن دٲیرن منٛز یِوان نوٗر حضرت زہرا سٕنٛدِ۔" امام حسینن کٔرٕس دستِ مُبارکس تھپھ، ژھونُن، سلام کٔرٕن، "بٔڈۍ بابا، یہِ سٲیِل کیٛازِ درٛاو ناو؟" حضرت وَنہِ ہے یہِ یور، حضرت وَنہِ ہے، "یا حسین، مسلہٕ ژٕ کٔرۍزٮ۪ن کَتھ"، مگر امام حسینن دیُت نہٕ أمِس وَننَے۔ دوٚپنَس، "بابا، اگر یہِ اولاد ژھانٛڈنہِ آیو چٲنِس دربارس منٛز، ژےٚ کیٛاہ ووٚنُتھ؟" دوٚپنَس، "أمِس چھُنہٕ تقدیٖرس لیکھِتھ خالقن تھوٚومُت۔" دوٚپنَس، "مےٚ حسینن کوٚر أمِس اکھ اولاد عطا۔" یا تہٕ ووٚن سیدِ شوٗرہن ژےٚ یی، مےٚ کوٚر أمِس اولاد، پروردگارن لیوٚکھ أمۍ سٕنٛدِس لوحِ محفوٗظس۔ صل على محمد۔ یہِ چھِ زبان۔ یہِ گٔے زٮ۪و۔ یَتھ اثر چھُ یَتھ۔ واللہ کٕہٕنۍ بچہِ نہٕ سۭتۍ۔ ماسِوا یِہوٚے زبان یہِ سیدِ۔ یِمو چھُ وعدٕ کوٚرمُت سٲنۍ وۄدر وٲلۍ، أسۍ بچاوو مولا۔ یَتھ دُنیہکِس اَنہِ گٔٹِس، یَتھ ظُلمہٕ کِس اَنہِ گٔٹِس منٛز تہٕ ٲخرت کِس تَتھ مُصیٖبتس منٛز کٔرۍزِ اَسہِ پننہِ نوٗرٕچ سُفٲرِش نصیٖب۔ کوٚرمُت شر آدم۔ کرامت کوفہ۔ اللهم صل على محمد۔ بس یُس اِنسانس طاقتی چیٖز چھِ ونان، یعنی تاج تھووُن کرامتُک، بجرُک، دُنیاہس منٛز فضیلتُک، ٲخرتس منٛز فضیلتُک، سُہ دیُتنس أتھۍ لفظس منٛز، أتھۍ کلامس منٛز، أتھۍ کتھِ منٛز۔ کوٚرُن بیان قرآنس منٛز، الرحمن خلق، علمہ۔ مےٚ کوٚر اِنسان پٲدٕ، پتہٕ ہیٚچھنووُم کتھ۔ یعنی ییٚلہِ، مطلب، یہِ چھُ زٲکرَن یَتھ اِشارٕ کوٚرمُت، ییٚلہِ آدم چھِ کران، تٔتی کوٚر پروردگارن، کیٛاہ چھِ فضیلت تُہنٛدِ ہُرِ یِوان۔ دوٚپُن، آدمس، ژٕ بوزناو یِمن، یہِ ژےٚ مےٚ پوٚرنومُت چھُکھ، یہِ مےٚ ژےٚ سبق ووٚنمُت چھُے، سُہ کر ظٲہِر۔ قرآن ونان، بس یُتھُے تٔمۍ تِم اسم زیٚوِ پٮ۪ٹھ أنۍ، تِم ناو زیٚوِ پٮ۪ٹھ أنۍ، ملٲیکو دوٚپ، زانو نہٕ، اَسہِ ٲس غلط۔ اَمہِ چیٖزٕ سۭتۍ گوٚو بوٚڑ بجر، سُہ گوٚو اَمہِ زیٚوِ ہٕنٛدِ لفظس۔ زیٚوِ ہٕنٛدِس لفظس پٮ۪ٹھ کیٛاہ اوٚنُن؟ کیٛاہ اوٚنُن؟ ہر شی چھُ یہِ زینان، ہر شیَس چھُ یہِ پتہ۔ کیٛاہ ووٚن جناب آدمن، ییٚمہِ سۭتۍ أمِس فضیلت بخش خۄداوندن؟ کیٛاہ؟ ترٛیٚیِم امیر، ترٛیٚیِم فاطمہ زہرا، حسن حسین، پانٛژن پنجتن ہُنٛد ناو ووٚنُن، ملکو ترٛوو پنُن یہِ سورُے پتھر، دوٚپہس، پروردگارا، بے شک چھِ أمِس فضیلت۔ یَتھ مصرَس منٛز زبان آور، برٛونٛہمِس زمانس منٛز ٲسۍ بہٕ اکثر یَتھ مرثی منٛز یہِ اِشارٕ کران۔ مِشیٖن آسہٕ نہٕ کِہیٖنۍ، اَتھٕ گرٛٹہٕ۔ یِم سانہِ مستوٗر آسہٕ اَتھٕ گرٛٹس پٮ۪ٹھ اوٹ۔ بس ییٚلہِ سُہ گلان ٲس نا سۄ کٔنۍ، سۄ ٲس برابر گژھان، پتہٕ ٲس نہٕ سۄ اوٹ کڑان، پتہٕ اوس پٮ۪وان آورن وول اَنُن۔ سُہ اوس گرٛٹہٕ۔ سُہ کِتھ پٲٹھۍ اوس آوران؟ سُہ اوس نِمُت ژٮ۪پہٕ، پتہٕ ٲسۍ توٚمُل اَتھ منٛز ترٛاوان، توٚملس اوس اوٹ، یِتھے پٲٹھۍ۔ مطلب، ژےٚ گژھی یوٗتاہ مٲنۍ زِ اَمہِ سورہ حمدُک اثر۔ یعنی آز کل ییٚلہِ وٕچھان چھِ، اِنسان چھُنہٕ قرآنٕے وۄنۍ پران۔ سانٮ۪ن گرن منٛز چھُ 7 بجہِ صُبحٲے سلوٗک۔ عجیٖب گوٚو یہِ۔ یہِ ذٲکِر وَنان، دَپان، ژےٚ کۄس کَتھ چھے کَرٕنۍ، کۄس چھے نہٕ کَرٕنۍ، یہِ چھِ ژےٚ یَتھ زیٚوِ آورَن وٲلِس یہِ زٮ۪و۔ یَتھ چیٖزَس منع کوٚرے، سۄ کَتھ منع۔ یۄس کتھ وۄنۍ آیہِ کرٕنۍ، سۄے۔ وۄنۍ کۄس کتھ چھے ژےٚ کرٕنۍ؟ کۄس کتھ چھے نہٕ؟ یہِ چھِ ژےٚ پانس پتہ، اتھ چھِ ژےٚ نُسخہٕ اورے دِتھ۔ صُبحٲے چھِ ژےٚ وۄتھُن، صُبحٲے چھِ ژےٚ از ذِکرِ خۄدا تہٕ از ذِکرِ اہلِ بیت پنٕنۍ زبان منور۔ اگر نہٕ صُبحٲے ذِکرِ خۄدایہِ سۭتۍ یہِ زٮ۪و تہٕ معاملہٕ ختم چھُ۔ وۄنۍ یہِ ذٲکِر وَنان، اَمہِ چیٖزٕ أسۍ سَمجھو، سٲنۍ چھَنہٕ دٔلیٖل، سٲنۍ چھَنہٕ کَتھٕے۔ یہِ چھےٚ وۄنۍ تٔمۍ سٕنٛز کَتھ أمۍ کٔرمٕژ، یُس کَنہِ پھَلٮ۪ن اَتھَس منٛز اوس رَٹان، دَپان اوسُکھ، بہٕ کُس چھُس؟ کَمَن؟ کَنہِ ما چھِ زٮ۪و؟ کَنہِ ما چھِ ہٮ۪س؟ تِم ٲسۍ صدا دِوان، نشہد انک محمد رسول اللہ۔ یا رسول اللہ، أسۍ چھِ گوٲہی دِوان، ژٕ چھُکھ وقتُک رسول، خۄداے سُنٛد رسول۔ دَپان یہِ، وَلہٕ وۄنۍ یہِ ژٕ تَسٕنٛزِ زِندگی، محمد مصطفیٰ سٕنٛزِ، وٕچھ تٔمۍ کِتھ پٲٹھۍ چلٲو یہِ زبان، تٔمۍ کِتھ پٲٹھۍ کٔر یہِ استعمال یہِ زبان۔ سُہ حض اوس جناب امیر المومنینس تہٕ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس بلند تر بیاکھ صلوات۔ وما ينطق عن الهوى، معنی امر خدا۔ زیوِ سۭتۍ کۭتیٛاہ گۄناہ چھُ اِنسان زالان، أمِس چھَنہٕ پَتہٕے، أمِس کۭژاہ برنہٕ چھِ یِوان یہِ پَنٕنۍ گردن اَمہِ کَتھِ سۭتۍ۔ ذٲکِر وَنان، زٕہٕنۍ کَرِ ہے نہٕ زبان واہ کَتھ، یوٚتٲنۍ نہٕ وَہے۔ تو سۄے کَتھ اوس کَران، یۄس خۄدا اوسُس دَپان۔ کُس؟ محمد مصطفیٰ۔ حضرت یعقوب سٕنٛد، حضرت ایوب سٕنٛدِس بابس منٛز، حضرت ایوب اوس مالدار پیغمبر۔ یہِ وَنو بہٕ تۄہہِ، یُس عام وٕنکیٚس اکھ دود مرض اکھ پھٔہلیومُت چھُ اَسہِ منٛز۔ اَمہِ چیٖز کَرِ نِشاندہی، یہِ اِنسان کوتاہ چھُ پننِس پانس خش کران۔ کَمہِ سۭتۍ؟ کَتھِ سۭتۍ۔ حضرت ایوب علیہ الصلوۃ والسلامس پرُژھ پروردگارن، جبریلس ووٚنُن، أمِس دپ، ژےٚ ما گٔے سخت کانٛہہ چیٖز؟ نہ، آزمٲیش ہُنٛد وقت ووت۔ اولاد تہِ موٗدۍ، مال اوس، یہِ تہِ موٗد، سٲرسٕے گوٚو نۄقصان، سورُے گوٚو فنا۔ ژےٚ ما گٔے سخت؟ اللہ تعالیٰ ہن دوٚپ جبریلس، میٲنِس پیغمبرس، ژےٚ ما گٔے کُنہِ چیٖزٕ سخت؟ اولاد نی ژےٚ اَسہِ، مال نی ژےٚ اَسہِ، دود مرض ترٛووُے، دود ترٛووُے، ژےٚ ما گٔے کانٛہہ چیٖز سخت؟ حضرت ایوب علیہ الصلوۃ والسلام جواب ونان، یُس دود وٕنکیٚس لبنہٕ چھُ یِوان اَسہِ منٛز، دپان چھُس پروردگارس، دٔپۍزٮ۪س چٲنۍ بندن دوٚپُے، زُو تہِ چھُ چونُے، اگر ژٕ مےٚ زُو تہِ نِکھ، مےٚ چھُنہٕ مُشکِل۔ البتہ اکھ چیٖز گوٚو مُشکِل۔ دوٚپنس کیٛاہ؟ دوٚپنس، مےٚ بوٗز، نوٚم لُکھ چھِ ونان، دپان چھِ، وٕچھ تہٕ کیٛاہ کوٚرُس خۄداے، وٕچھ تہٕ کُس روزِ بد اوٚننس خۄدایَن۔ چھُنہ اِنسان، کٲنٛسہِ گژھِ خۄدا نخواستہٕ کانٛہہ مُشکِل، چھِنہ دپان، بس کیٛاہ دیُتنس سزا، چھِنہ؟ زن چھُ یِہوٚے آسان عرشس پٮ۪ٹھ لیکھنہٕ وِزِ موٗجوٗد یہِ نفر۔ کٲنٛسہِ گژھِ خۄدا نخواستہٕ دُنیاہَس منٛز کینٛہہ حٲدثہٕ، فوراً چھِ تشبیہ دِوان أمِس، أمۍ کوٚر نا فلٲنِس ظُلُم، او أمۍ کوٚر نا، کھیوٚو نا فلٲنِس زٔمیٖن، زن چھُ یِہوٚے جج آسان۔ حضرت ایوب دپان، کٕہٕنۍ چیٖز گوٚو نہٕ خۄدایَس، البتہ یہِ کَتھ گٔیم، أمۍ ژوٚٹنم دِل۔ کیٛازِ یِم بنٛدٕ کۭتیٛاہ چھِ نادان، بے خبر أچھ ٹُوِتھ چھِ یِم کَتھٕ دِوان۔ محمد مصطفیٰ سُنٛد پیغمبر ژھۄپہٕ خاموش۔ ذاکر دپان، کُس پیغمبر؟ وۄنۍ کران تعریف أمِس۔ زٮ۪و أمۍ نبیَن، زٮ۪و۔ کلمن اوٲیلو تہنٛدی کلمن۔ ملک اتھ داران کتھ، تس ملک اتھ۔ زُو ونان وتہٕ۔ حکوٗمتس سُنٛد چھُ اَسہِ اِنسان، یعنی دیٖن چھُ اَسہِ، اِسلام چھُ اَسہِ۔ فرشتہٕ چھِ مُبرا، فرشتن چھُنہٕ دیٖن ضروٗرت، تِمن چھُ مُقرر کٲم۔ کانٛہہ چھُ رُکوَس منٛز، کانٛہہ چھُ سجدس منٛز، کانٛہہ چھُ تہجدس، کانٛہہ چھُ صلواتس منٛز، کانٛہہ چھُ تسبیح منٛز۔ ہر أکِس چھِ قیامتس تام کٲم آمٕژ دِنہٕ۔ مگر ذاکر وَنان، تمنا، یعنی ہمیشہِ ٲسۍ نظرِ آسان کر کھُلایہِ محمد مصطفیٰ۔ صلی اللہ علیہ وآلہ۔ بس مطمئن ٲسِو، چونکہ وقت چھُ واریاہ کم، تہٕ ذٲکِر تہِ چھُ، خدا کٔرِن امام حسین پاسن یِمے صدا اَسہِ وۄنۍ قبوٗل۔ بہٕ کرٕ بالکل مختصر۔ پتہٕ یۄس مےٚ کتھ ؤنۍ، آورن وول۔ آورن وول کُس؟ گرٛٹہٕ آورن خٲطرٕ چھُ گرٛٹٕچ کٲم زانن وول۔ زبان آورن خٲطرٕ تھووُن دُنیاہس زبان آورن وول۔ کُس؟ سوزو تٔمِس بُلند اکھ صلوات۔ جبرائیلس شیٖرکھ کتھ۔ ذاکر صٲب، زُو وَنَے۔ مومنَن گژھن مُشکِلَن آسان تہٕ احسان۔ یہِ کٔرۍ زِ معجزٕ معراج کٔرۍ زِ اینڈ۔ درد چھُ اَسہِ کمٕے ضوٚرَتھ۔ پیغمبر صٲبُن زایہِ دۄہ، شیرِ خۄدا صٲب امام صٲبُن زایہِ دۄہ کٔرۍ زِ ادا۔ مومنَن کَرِ مُشکِلَن آسان، امام حسینُن زیارت کَرِ نصیٖب۔ شُکرانَس منٛز اَکھ جبرائیلس شیٖرکھ کتھ، جبرائیل۔ رٹہس کتھ ییٚلہِ جبرائیلس شیٖرکھ کتھ، جبرائیل۔ رٹہس کتھ ییٚلہِ بہٕ وَنہٕ بہٕ پَنٕنۍ گۄڈٕ اَکھ کَتھ وَنہٕ پَنُن نۄقصان، پَنُن نۄقصان۔ ییٚلہِ اِنسان زیٚوِ کَتھ چھُ کَران، مطلب، اگر أکۍ اِنسانَن أکِس مومنہٕ سٕنٛز غٲبت کٔر، میٛانہِ زیٚوِ درٛایہِ غٲبت أکِس مومنہٕ سٕنٛز، اَتھ کیٛاہ سزا چھُ تھوٚومُت خۄدایَن؟ پروردگارَن چھُ سزا تھوٚومُت اَتھ، یِم أمِس مومنہٕ سٕنٛدۍ ثواب چھِ، نیک کامہِ چھِ، یِم لیکھِو غٲبت کرن وٲلۍ، یَس سٕنٛز کرنہٕ آیہِ، تس سٕنٛدِس نامے۔ یِم تس سٕنٛدۍ گۄناہ چھِ، تِم کٔرِو أمِس۔ یہِ چھُ قانوٗنِ خۄدا اعلان کوٚرمُت پروردگارن۔ کٔمۍ چیٖزن نیوٗس عمل؟ پگاہ ییٚلہِ امام صادق وَنان، پگاہ ییٚلہِ اِنسان آسہِ، نامے اعمال وٕچھِ، حج تہِ آسن، زیارت، مجلس آسن، حسین سٕنٛدۍ عزادٲری، اَتہِ آسہِ خٲلی ورق سفید، اَتہِ آسن تِم گۄناہ یِم نہٕ أمۍ کٔرمٕتۍ چھِ، یہِ کرٛٮ۪کھ میدانِ محشرس۔ پروردگارا، یہِ چھُنہٕ میون نامے اعمال۔ دَپان چھُ ادلہِ بدل گوٚمُت فرشتہٕ، دَپان ییٚتہِ چھُنہٕ ادلہِ بدل گژھنُک مُمکِن، یہِ چھُ چونُے۔ نہ، یَتھ منٛز أمۍ حج چھِ کٔرمٕتۍ زیارت، یِم گۄناہ چھِنہٕ مےٚ کٔرمٕتۍ۔ از طرفِ خۄدا یِیَس ندا، فرشتہٕ یِنَس، دَپنَس، ژےٚ کَس مومنہٕ سٕنٛز غٲبت چھےٚ کٔرمٕژ؟ یِم چھِ سٲری قانوٗنَن تٔرمٕتۍ أمِس۔ کُس چھُ کران نۄقصان؟ اچھا، وۄنۍ ییٚلہِ وٕچھو، حضرت عیسیٰ علیہ الصلوۃ والسلامن دوٚپ شیطانس، دوٚپنس، یارا، ژٕ وَن تا مےٚ، ژٕ کِتھ پٲٹھۍ چھَکھ نوٚم، عیسیٰ ہس ٲس نا پیغمبرن اوس اَتھِ یِوان، کۭتیاہ چھِ جہنمس دۄہس گژھان۔ دوٚپنس، ژٕ کیٛاہ چھُکھ؟ بہٕ چھُس یوٗت تبلیغ کران، بہٕ چھُس یِمن یوٗت پران، یِمے چھُسکھ بہٕ نٮ۪مازِ تانۍ واتناوان، مسجد تانۍ واتناوان، ژٕ کیٛاہ چھُکھ نِوان کٔرِتھ؟ دوٚپنس، وَلہٕ بہٕ ہاوَے صُبحس بہٕ کیٛاہ چھُس نِوان کٔرِتھ۔ دوٚپنس، ییٚلہِ یِم أنٛدرٕ کَنہِ ذِکرِ خۄدا کٔرِتھ نیران چھِ، گٲنٛٹہٕ دِتھ نیران چھِ، بہٕ چھُس یِمن دَپان، بٔٹھِس پٮ۪ٹھ، مسجد ہٕنٛدِس نیٚبرِمِس برانٛڈَس پٮ۪ٹھ بِہِو 10 مِنٹ۔ بیٚہنٲیِم نا، پانٛژھ شےٚ جمے نا، دوٚپنس، یِم کرن 2، 3، 5 مِنٹن منٛز غٲبت اورٕ یورٕ، یورٕ اورٕ تہٕ بٔڑ بلاے گٔیہِ۔ دوٚپنس، ژےٚ چھی کوٚٹھۍ پھُٹراوٕنۍ راتس دۄہس، بہٕ نِمہٕ یِمن سیکنڈس منٛز۔ یتھ کربلہٕکِس، یتھ عاشوٗرٕکِس دۄہس منٛز ییٚلہِ کربلا گُزریو، 1,30,000، اکھ عالما اوس پٔتۍ کِنۍ، یہِ ما اوس فوجی یوت۔ اتھ ٲسۍ امِکۍ عقٲیِد تھاون وٲلۍ لُکھ۔ یہِ چھُ دُنیا اکھ پٔتۍ کِنۍ۔ شیطانس آو تبسم، دوٚپُن، آز کٔر سیدِ شہداہن سۄ کٲم، مےٚ چھَنہٕ وۄنۍ دُنیاہَس منٛز کٲم کَرٕنۍ، کیٛازِ یِکوَٹہٕ گٔے یِم بٔڑۍ بَلایہِ جہنمس۔ کم؟ یِمو امام حسینس خلاف آواز تُج۔ شیطانس گوٚو پننہِ جایہِ دَم۔ اللہ تعالیٰ ہن دوٚپ جبریٖلس، دوٚپنس، أمِس تُل پردٕ تھوٚد۔ نظر دِژٕن، چھکو چھکو وٕچھُن لُکھ جنتس۔ دوٚپنس، پروردگارا، یِم کم؟ دوٚپنس، یِم چھِ یِمے، یِم ببرکتِ سیدِ، یِم دُنیاہس منٛز قیامتس تہِ حسین سُنٛد ناو ہٮ۪نَے، امہِ ناو ہٮ۪نہٕ سۭتۍ ترن تِم۔ صل على محمد۔ لبيك يا حسين۔ لبيك يا حسين۔ لبيك يا حسين۔ لبيك يا حسين۔ تَوَے ووٚنمَے زُو، یہِ کَتھ تھٲیزِ یاد پننِس مولاہَس أمیٖر المومنیٖن۔ یۄس یہِ عزادٲری کران چھُکھ نا ژٕ، یۄس یہِ ذِکِر کران چھُکھ یا مطلب باقٕے کامہِ چھُکھ کران شیعت، ژےٚ چھی زیادٕ پتہٕ۔ دوٚپُن، مےٚ پھٕٹرٲے سیدِ شہداء سٕنٛدِ مِشنَن وۄنۍ کوٚٹھۍ۔ شیطانن ووٚن، کیٛازِ؟ یہِ چھُنہٕ سہل یہِ شیعت ڈالُن، سہل چھُنہٕ یہِ۔ امیر المومنینس کوٚر أکۍ عیٖسٲیِس سوال، دوٚپنس، یا علی، مےٚ چھِ تُہنٛدٮ۪ن دوستن سۭتۍ وۄتھٕ بیٹھ زیادٕ، پننٮ۪ن دوستن سۭتۍ۔ مےٚ وٕچھ تِمن اکھ مُشکِل اکھ۔ دوٚپنس، کیٛاہ مُشکِل؟ دوٚپنس، مےٚ وٕچھ تِم، أسۍ چھِ گژھان چرچس منٛز، یہِ اوس عیٖسٲے، دوٚپنس، أسۍ چھِ گژھان چرچس منٛز، اَسہِ چھَنہٕ پریشٲنی وریشٲنی نیٚبرِم روزان، أسۍ چھِ بے خوف پران، مطلب ذِکِر یۄس اَسہِ حضرت عیٖسیٰ ہن دِژمٕژ۔ مگر چانٮ۪ن دوستن چھُس بہٕ وٕچھان مُشکِل، تِم چھِ دَپان، یُتھُے أسۍ نٮ۪ماز گنٛڈان چھِ، اَسہِ چھِ سٲری یِم فِکرِ برونٛٹھ کُن یِوان۔ حضرت امیر المومنینن ووٚنُس جواب، یَتھ خٲطرٕ ژٕ ضروٗری گژھکھ پننِس کٲڑِس منٛز جاے۔ دوٚپنس، بے سمجھ، مال ژوٗرِ نِنہٕ خٲطرٕ چھُ ژوٗر گژھان کس؟ مالدارس۔ ژوٗر چھُ گژھان مال نِنہِ کس؟ یَس نہٕ مالٕے آسہِ، تٔمِس کیٛاہ کَٹھ ژھٕنیا؟ تٔمِس کیٛاہ کرِ؟ یہِ کتھ سمجھ زِ ژےٚ نِش چھُ مال۔ شیعس نِش چھُ کیُتھ مال؟ کیُتھ؟ واللہ امام حسین دوٚپُس، پروردگارا، وۄنۍ اگر دُنیاہس أسۍ غریٖبٕے تہِ روزو، اگر سٲنۍ بچہِ نرمٲری تہِ پکان، مگر یہِ مالِ محبت اہلِ بیت تھٲیزِ سانٮ۪ن سیٖنن منٛز موجوٗد۔ حضرت صادق علیہ الصلوۃ والسلامس نِش آو سٲیِل، عرض کوٚرُن، یابنَ رسول اللہ، بہٕ حض چھُس غریٖب، مےٚ نہ حض چھُنہٕ گرِ گُزارٕ کِہیٖنۍ، میانہِ خٲطرٕ کر تہٕ انتظام۔ حضرت امام صادقن کوٚر تبسم، اوسُکھ، دوٚپنس، ژٕ نہ حض چھُکھ نہٕ غریٖب، زانان اوسُس نہٕ۔ وۄنۍ دوٚپ، یِتھ پٲٹھۍ کَرٕ بہٕ اطمینان ییٚمِس؟ دوٚپنَس، یابنَ رسول اللہ، بہٕ حض چھُس غریٖب، مےٚ حض بَچہِ شامَن فاقَے۔ دوٚپنَس، ژٕ نہ حض چھُکھ نہٕ غریٖب۔ ییٚلہِ ترٛیٚیِمہِ لَٹہِ تہِ ووٚن، ہُمۍ دوٚپُن، یابنَ رسول اللہ، بہٕ حض چھُس غریٖب۔ دوٚپنَس، ژےٚ نِش چھُ سُہ مال، ژٕ چھُکھ سُہ مالدار، ییٚمِس ژےٚ پَتہ گژھی، پانَس چھے پَتہ۔ مولا، مےٚ کَتہِ چھُ مال؟ زانان اوس نا پننِس گرس سٲرسٕے۔ دوٚپُن، مےٚ چھُنہٕ گرِ، مےٚ چھُنہٕ گرِ شامن بتہٕ۔ یہِ کیٛاہ وَنان، ژےٚ چھی مال؟ ژٕ چھُکھ بوٚڑ مالدار۔ دوٚپنَس، مولا، مےٚ نَے آو نہٕ یہِ سمجھٕے ژےٚ نِش، مےٚ نِش کیٛاہ مال چھُ؟ دوٚپنَس، ژےٚ چھی نا میٲنِس بٔڈۍ بابس حضرت امیر المومنین سُنٛد محبت دِلس منٛز؟ دوٚپنَس، آ مولا چھُ۔ دوٚپنَس، وَلہٕ کۭتِس کر قۭمتھ، کۭتیاہ لَچھ دیٖنار گژھنَے، ژٕ دِ مےٚ یہِ محبت، بہٕ دِمَے۔ أمۍ غریٖبن گٔنڈۍ کُلۍ، دوٚپُس، یابنَ رسول اللہ، بہٕ روزٕ عُمرِ غریٖب، مگر یہِ دِمَے نہٕ، یہِ دِمہٕ نہٕ۔ تَوَے ووٚنمو زُو، شیعس گژھِ رٲچھ آسٕنۍ، شیعس گژھِ احتیاط کَرُن، یہِ گژھِ کَرُن، یہِ تہِ خدا نخواستہٕ یَتھ زنٛگو، یہِ تہِ خدا نخواستہٕ راتھ۔ یہِ ذاکر وَنان، آورَن خٲطرٕ ییٚلہِ جبریٖلَس سوال کوٚرُکھ، تٔمِس تٔج نہٕ کَتھ کَرٕنۍ، ژھُنُکھ پننہِ درگاہہِ منٛز نٮ۪بر کٔڑِتھ۔ خدا صٲبَن دوٚپنَکھ، یہِ لَگہِ نہٕ میٲنِس۔ واریاہَس کالَس ووت جبرائیل، واریاہَس کالَس دِل پھُٹُس، آس نوٗرِ امیٖرن۔ کیٛاہ دٔلیٖل چھےٚ؟ دوٚپنَس، ہے، یِتھ پٲٹھۍ گوٚو مُشکِل، مےٚ تٔج نہٕ کَتھ کَرٕنۍ۔ دوٚپنَس، وَنُس، ژٕ چھُکھ میون رۄبِ جلیٖل، بہٕ چھُس چون عبدِ۔ یا تہٕ کوٚر جبرائیلن زیٚوِ پٮ۪ٹھ، اللہ تعالیٰ ہن دوٚپُکھ، أمِس کٔرِو سورُے منصب واپس۔ یہِ چھُ اَمہِ زیٚوِ ہٕنٛدِس کَتھِ سۭتۍ نیرِ ژےٚ نۄقصان۔ بس ووٚنمَے زُو، یہِ ذاکر وَنان، تَوَے أمۍ مۄختصر اَکھ لفظ ژھُن أمۍ دیُتمُت کٔڑِتھ۔ ییٚمۍ یہِ روٚٹ، سُہ گژھِ دُنیا منٛز مُشکِلو تَل آزاد۔ کلامِ علی چھُ کلام اللہ۔ جوانِ لا فدا مقام والا۔ چھُ برائے نجات شاہ کلامِ۔ کوٗشِش کران، کٲنٛسہِ ما پھٕٹہِ دِل، تَس سۭتۍ صدا۔ چھُ برائے نجات کلامِ شاہ۔ ییٚلہِ ژٕ کلام امیر المومنین سُنٛد فِرق کرکھ، یِہوٚے چھُ چانہِ دُنیہٕکہِ مُشکِلن، دُنیہٕچہِ زندگی ہُنٛد نجات۔ حُکُم نامہٕ۔ یورٕ چھُکھ ژٕ پران، ہورٕ چھُ حُکُم نیران، أمۍ سٕنٛدٮ۪ن مُشکِلن کٔرِو۔ کٔمِس؟ ییٚمۍ ذِکرِ امیر المومنین، ییٚمۍ زیٖنت دِژ پننٮ۪ن مجلسن ذِکرِ امیر المومنین۔ حقیٖقت۔ زٕ کتھٕ کر تہٕ بس۔ اکھ، امام جعفر صادق چھُ پانے مجلس پران۔ ممبرس پٮ۪ٹھ چھُ بشرف پننِس جدس سیدِ شہداہس نمس۔ صحابی چھُ برونٛٹھ کنہِ بِہِتھ، یہِ چھُ ودان، امام صادق رُکیو، أمِس صحابیس ناو دِتھ کوٚرُن أمِس اشارٕ۔ دوٚپنس، ژٕ کیازِ نہٕ میٲنِس جدس امام حسینس؟ أمِس ٲس دٔرٕج رُمال اَتھس منٛز، أمۍ ٲس رُمال تھٲومٕژ بُتھِ۔ أمۍ یُتھُے ناو بوٗز، أمۍ تُج فوراً رُمال۔ دۄیو أچھو منٛز چھِ دارِ دارِ أچھ۔ زار زار چھُ یہِ محبہٕ ودان حسین سٕنٛدِ مُصیٖبت۔ امام صادقن ووٚنُس دوٚیمہِ لٹہِ، دوٚپنس، ژٕ کیازِ نہٕ میٲنِس جدس؟ بہٕ کیٛاہ وَنہٕ؟ أمِس چھُنہ أچھ وسان، أمِس چھِ چشمو أچھ۔ ترٛیٚیِمہِ لٹہِ ووٚنُس امام صادقن، ژےٚ چھی پٔزۍ کِنۍ أچھ وسان، پٔزۍ کِنۍ چھُکھ ژٕ ودان، مگر یہِ چھَنہٕ ودنٕچ طریٖقہٕ۔ عرض کوٚرُکھ، مولا، تیٚلہِ کۄس طریٖقہٕ؟ دَپان چھُنہ أچھی۔ نہ، دوٚپنَس، ییٚلہِ یَتھ مجلس حسین سٕنٛز مجلس، بَڑِ بَڑِ ٲسۍ زِ کرٛیکہٕ۔ بَڑِ بَڑِ ٲسۍ زِ۔ یِمو کرٛیکو سۭتۍ گژھان کیٛاہ چھُ؟ آ، ووٚن بہٕ وَسُن۔ بس، یہِ کَتھ وَن تہٕ بس، بہٕ لاگہٕ دَردَس ژور مِصرٕ تہٕ دُعا۔ ذٲکِر اگر مجلس منٛز آسہِ، چھا؟ آ۔ مشہوٗر معروٗف چھُ مرثی منٛز، جلوٗسس منٛز چھُ ووٚنمُت، خدا کٔرِن سید حسنس قبر پُر نوٗر۔ تٔمۍ چھُ مرثی منٛز ووٚنمُت، ییٚلہِ سۄ مستوٗرات گٔیہِ کَتھ ییٚتھۍ مجلسہِ گٔیا، یَتھ مجلس منٛز گٔیہِ، ذِکِر ٲس چلان، أمۍ تہِ کٔر عزادٲری، أمۍ تہِ دِتۍ بٕتھِ بٕتھِ، گَش گوس، آفتاب لوسنَس تام پیٚیہِ گَش۔ گَرِ کوتاہ مُشکِل اوسُس۔ یِمَن نہٕ خبر چھےٚ، تِمَن وَنہٕ۔ خانٛدارَن ٲسٕس ذِمہٕ دٲری تھٲومٕژ، مےٚ یِنَے آز پٔژھۍ، تِہِنٛدِ خٲطرٕ کٔرۍ زِ مےٚ اِنتظام۔ یہِ اوس زِندگی، خانٛدار اوسُس زبردست زِندگی۔ لارِ تھارِ، اَمہِ لارِ تہٕ تھارِ موٗجوٗب دوٚپُن، عقیٖدت، اعتماد، یقیٖن، دوٚپُن، بہٕ گژھٕ، اگر نہٕ بہٕ تَتہِ بیٚہمہٕ تہِ، توتہِ پَرٕ فاتحہ، بیٚیہِ کَرٕ حٲضری فاطمہ۔ مگر اَتہِ ٲس مجلس بوزان، یِتھ پٲٹھۍ تُہۍ چھِو بوزان، یہِ گٔے عشقس منٛز محو، پیٚیہِ شام تام کُس گرٕ چھَنہٕ۔ أمِس چھُ اِنتظام کَرُن۔ سونٛچان چھِ، ییٚلہِ بہٕ گرٕ واتہٕ، مےٚ چھُنہٕ اِنتظام کوٚرمُت، مےٚ دِیہِ نہٕ خانٛدار گرِ وۄنۍ روزنہٕ، یہِ چھُ روزنہٕ۔ کُنہِ تہِ مَتیو کۄٹھیو چھےٚ۔ تَوَے دوٚپ مےٚ، یِمَن کرٛیکَن چھُ یی ووٚنمُت أمۍ، یُتھُے ژٕ علی مرتضیٰ سٕنٛدِ ناوٕچ کرٛیک دِکھ، یِہوٚے چھُ حُکُم، أمۍ سٕنٛدِس مُشکِلَس کٔرِو۔ أمِس کورِ یُتھُے یہِ کرٛیکہٕ دِژ، گَش گوس، ییٚلہِ واپَس پٔچ، وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ پٔچ، اَتہِ وٕچھِن صحنَس منٛز لۄکٕٹ اکھ کوٗر آنٛگنَس۔ توسل کران۔ واریاہو چھُ التماس دعا کوٚرمُت، کینٛژن تِتھۍ مُشکِل دُنیا۔ سارنٕے پٮ۪ٹھ مُشکِل۔ دوستدار کورِ۔ دوٚپُن، بہٕ تہِ چھَس اَمہِ گرٕ منٛز وۄنۍ، مُشکِل چھُم۔ أمۍ چھِ خبر کۄس أنۍمٕژ۔ گٔے أمِس کورِ، دوٚپنَس، "ژٕ کَتھ جوان، ژٕ کٕہٕنٛدِس گرَس، ژٕ کۄس چھَکھ؟" اَمہِ ووٚن نہٕ جواب۔ دوٚپنَس، "ہو کیٛاہ چھے کُلِس سۭتۍ کیٛاہ اوس؟" کس کس آسہِ توفیٖق۔ ہے یُس نازِ علی سُنٛد۔ وۄنۍ کیٛاہ گوٚو؟ بس، ووٚنمو سُہ۔ پروردگارا، یتھ مجمع منٛز چھِ حاجت روا۔ احسان کر سارنٕے ہٕنٛدۍ حاجت روا۔ حاجتن ہُنٛد دروازٕ حضرت زینب۔ غریب کورِ مالٮ۪ن کٔر مےٚ سارنٕے مُشکِلن آسان۔ میون مُشکِل، چون مُشکِل، عام اِنسان سُنٛد مُشکِل کیٛاہ مسلہٕ چھُ؟ امیر المومنینس ونان، مولا، مےٚ چھے کوٗر وٲژمٕژ، مےٚ کر حجِ مُشکِل۔ حضرت امیر المومنین کیٛاہ چھُ ونان؟ آ، یہِ چھُ کوٗر وٲژمٕژ، وٲژمٕژ۔ یِتھ پٲٹھۍ تٔمِس صراف سُنٛد قصہٕ چھُ ووٚنمُت زٲہِد۔ صرافن دوٚپ، بہٕ نہ چھُس نہٕ ہٮ۪کان نٮ۪بر نیٖرِتھ۔ رسولن دوٚپ، یا علی، أمِس کر اَنہِ ترٛاوُن پونٛسہٕ مۄہرِ گَرِ، رۄپیہِ مۄہرِ تھاونَس چانٛدَس پٮ۪ٹھ۔ یِم گٔے دُنیٲیی مُشکِل، یِم چھِنہٕ سَخ، یِم چھِنہٕ سَخ۔ مگر ووٚنمَے یہِ زُو، دُنیاہَس منٛز کُس مُشکِل، کُس ناد پیوٚو سَخ؟ سُہ ناد ذاکر وَنان، ییٚلہِ اِمام حُسینَس مۄہرِ۔ اَسہِ غریٖبن لاگہِ ہے تازی۔ ووٚنمَے یہِ زُو چون گرٕ، میون گرٕ یہِ۔ خۄش چھُ امیر المومنین گژھان، اگر مُشکِل تہِ آسہِ۔ آباد چھُ وٕچھان پننِس محبت دوستس خۄش تہٕ خۄشحال۔ مگر ییٚلہِ حُسین سٕنٛدِس نیٚچوِ سٕنٛدِس صداہس لبیک، اَتہِ کیٛاہ وٕچھُن سیدِ شہداہس، کیٛاہ وٕچھُن گرس گوٚمُت؟